اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہارستانِ اردو، اردو کی آٹھویں کتاب، یعنی کہِ یہِ چھِ ٲٹھمہِ جمٲژ ہٕنٛز کِتاب۔ اَتھ چھِ أسۍ پَران سبق جابر بن حیان۔ جابر بن حیان۔ یوٚتام چھُ اَسہِ مۄکلومُت بچو، آز پَرو أسۍ اَمہِ برٛونٛہہ کُن۔ جابر ہی نے معدنی تیزاب ایجاد کیا۔ دَپان یُس جابر اوس، أمی ہسا کوٚر معدنی تیزاب ایجاد، یعنی کہِ أمی بنوو یہِ تیزاب۔ تیزاب ایک نہایت ہی کارآمد کیمیا ہے۔ دَپان تیزاب ہسا چھِ اکھ واریاہ کارآمد، فٲیدٕ دِنہٕ وول چیٖز اکھ۔ قلمی شورے کا تیزاب نائٹرک ایسڈ ایجاد کرنے کا سہرا بھی اسی کے سر ہے۔ دَپان یُس نائٹرک ایسڈ چھُ، یہِ تہِ ہسا چھُ جابر بن حیانن بنوومُت۔ نائٹرک ایسڈ بناتے وقت اس کے کافی برتن ضائع ہوئے۔ دَپان یہِ بناوان بناوان، یعنی کہِ یہِ نائٹرک ایسڈ بناوان بناوان ہسا گٔے أمِس واریاہ بانہٕ ضایع۔ تۄہہِ چھُ پتہ، یہِ تیزاب چھُ زالان پرٛٮ۪تھ کُنہِ چیٖزس، پرٛٮ۪تھ کُنہِ بانس۔ تِم چھِ صرف زٕ بانہٕ یِمن پٮ۪ٹھ نہٕ یہِ اثر چھِ ہٮ۪کان کٔرِتھ کینٛہہ، تِم پَرو أسۍ بۄن کُن۔ تہٕ یہِ اوس ترٛاوان کُنہِ بانَس منٛز، سُہ اوس دَزان، تَتھ اوس گژھان زَد۔ وہ جس برتن میں بھی یہ تیزاب رکھتا تھا، تو یَتھ بانَس منٛز یہِ جابر یہِ تیزاب اوس، یعنی کہِ نائٹرک ایسڈ تھاوان اوس، تو اس میں سوراخ ہو جاتا، تَتھ ٲسۍ زَدٕ گژھان۔ جابر نے اس بات کی پرواہ نہ کی، تو أمۍ ہسا کٔر نہٕ اَمہِ کَتھِ ہٕنٛز پرواہ کینٛہہ کہِ مےٚ چھِ بانہٕ ضایع گژھان، بلکہ قسم قسم کے برتنوں میں اس تیزاب کو جمع کرنے کی کوشش کی۔ تمام قٕسمہٕ یِم تہِ برتن ٲسۍ، یِم تہِ بانہٕ ٲسۍ، تِمن منٛز ترٛوو أمۍ یہِ تیزاب۔ اس کوشش میں اس کے تمام برتنوں میں سوراخ ہوئے۔ دَپان اَتھ کوٗشِش منٛز ہسا گٔے أمۍ سٕنٛدۍ یِم تہِ بانہٕ ٲسۍ أمِس، تِمن گٔے زَد۔ اس کے پاس چاندی کی کٹوری تھی۔ کٹوری گٔے یِہوٚے کَوٕلۍ وَنو أسۍ۔ چاندِ ہٕنٛز کَوٕلۍ اَکھ ہسا ٲس أمِس نِش۔ اس نے تیزاب اس کٹوری میں جمع کرنا چاہا، تہٕ اَتھ منٛز ہسا یوٚژھ أمۍ یہِ تھاوُن، تو اس میں بھی سوراخ ہو گیا، تہٕ اَتھ تہِ گٔے زَد۔ یعنی کہِ چاندِ ہٕنٛز ٲس یہِ کَوٕلۍ اَکھ، اَتھ تہِ گٔے زَد، ییٚلہِ أمۍ اَتھ منٛز یہِ تیزاب تھوو۔ اب اس کے پاس سونے کا ایک برتن بچا تھا۔ وۄنۍ اوس أمِس نِش اَکھ سۄنہٕ سُنٛد بانہٕ اَکھ۔ اس نے اسے بھی آزمایا۔ أمۍ کٔر نہٕ یہِ پرواہ کینٛہہ کہِ یہِ چھُ سۄنہٕ سُنٛد، أمۍ آزموو یہِ تہِ، دوٚپُن، بہٕ تھاوٕ اَتھ منٛز تہِ، خبر اَتھ تہِ أتھی منٛز ما روزِ یہِ۔ سونے کے اس برتن پر تیزاب کا کوئی اثر نہ ہوا۔ تہٕ اَتھ پٮ۪ٹھ ہسا گوٚو نہٕ اَمہِ تیزابُک کانٛہہ تہِ اثر، یعنی کہِ یہِ کُملیو نہٕ اَمہِ سۭتۍ کینٛہہ، اَتھ گٔے نہٕ اَمہِ سۭتۍ زَد کینٛہہ اَمہِ تیزاب سۭتۍ۔ اس کے پاس شیشے کا بھی ایک برتن تھا۔ شیٖشو بانہٕ اَکھ اوس أمِس، گِلاس ٲسۍ سا، بیٚیہِ کینٛہہ آسہِ سا۔ اس پر بھی اس نے یہ تجربہ کیا، اَتھ پٮ۪ٹھ تہِ کوٚر أمۍ یہِ تجربہٕ، یعنی کہِ اَتھ منٛز تہِ تھوو أمۍ یہِ ایسڈ۔ یہ بھی اس تیزاب کے اثر سے محفوظ رہا۔ تو اَتھ پٮ۪ٹھ تہِ ہسا گوٚو نہٕ اَمیُک اثر کینٛہہ، یہِ بچاو اَمہِ تیزاب نِش۔ چنانچہ اپنے تجربات کا ذکر کرتے ہوئے جابر لکھتا ہے، دَپان پنٕنۍ تجربن ہُنٛد ذِکر کران ہسا چھُ جابر لیکھان، یِم اَسہِ پنٕنۍ کِتاب، پرٛٮ۪تھ کانٛہہ چھِ لیکھان پنٕنۍ کِتاب، بایوگرٛافی لیکھان پنٕنۍ۔ تَتھ منٛز چھُ أمۍ لیوٗکھمُت، قلمی شورے کا تیزاب اتنا تیز تھا، دَپان یُس یہِ نائٹرک ایسڈ اوس، یہِ ہسا اوس یوٗتاہ تیز کہ کوئی برتن بچ نہ سکا، کانٛہہ تہِ بانہٕ بچاو نہٕ اَمہِ نِش، ساروِیَن گٔے زَد۔ صرف دو چیزیں ایسی ملیں، زٕے چیٖز ہسا میلے یِتھۍ، زٕ بانہٕ میلے یِتھۍ، جن پر اس تیزاب کا اثر نہ ہوا، یِمن پٮ۪ٹھ نہٕ اَمیُک اثر گوٚو کینٛہہ، یِمن نہٕ اَمہِ سۭتۍ زَد گٔے کینٛہہ۔ ایک سونے کا برتن، اَکھ اوس سۄنہٕ سُنٛد بانہٕ، بیٚیہِ اوس دوسرا شیشے کا برتن، بیٛاکھ اوس شیٖشو۔ بچو، آز گوٚو یوٚت تام، یِہَن پَرو أسۍ اِنشاء اللہ صُبحَس۔